بہٕ اوسُس مدیٖنہ طیبہَس منٛز أکِس أکِس دُکاندارَس نِش، دُکاندار تہِ چھُ کٲشرُے تہٕ سیلٕز مین تہِ چھُس کٲشرُے تَتہِ، وۄنۍ چھُ الیک سلیک تِمن سۭتۍ، لِہاظا چھُ کُنہِ ساتہٕ گژھان کران تِمن سلاما، تِم تہِ چاے کپا چاناوان الحمدللہ، تَتہِ چھِ قٲلیٖن، تَتہِ چھِ باقٕے چیٖز، جایہِ نمازٕ مُختلِف مُلکن ہِنٛدۍ، بہرحال تٔمۍ وٕچھو تَتٮ۪ن کیٛاہ تام لۄکُٹ قٲلیٖن ٹُکڑا اکھ، بہٕ چھُس بِہِتھ تٔتی تہِ ہیوٚت مےٚ وۄنۍ چاے کپ چوٚن، زٕ زنان مٔڑۍ کھٔتۍ اور، تِم ٲسۍ سعودی چے، سعودی زنان مٔڑۍ زٕ آے أمِس دُکاندارَس نِش، سیلٕز مین اَتہِ اوس، أمِس یہِ کوٚرُکھ الیک سلیک، اَمہِ پَتہٕ دوٚپہوس مُصلّٰی افغانی، مُصلّٰی افغانی، یعنی اَجہِ جایہِ نٮ۪ماز، مگر سۄ گژھِ آسٕنۍ میڈ اِن افغانِستان، میڈ اِن افغانِستان، مُصلّٰی افغانی، مُصلّٰی چھُنہٕ عربی پٲٹھۍ جایہِ نٮ۪مازِ چھِ، عیٖدگاہَس تہِ چھُ وَنان مُصلّٰی، یعنی نٮ۪ماز پَرنہٕ کہِ جگہ، اور جایہِ نٮ۪ماز گوٚو فارسی لفظ، جاے یہِ چھُ فارسی لفظ، جایہِ گٔے جگہ، بہرحال أمۍ پِلنوو اَتھٕ تہٕ اَتہِ أنِن جایہِ نٮ۪ماز، پِلنونَکھ برونٛٹھ یِتھ کٲٹھۍ، تِمو دوٚپُس اَتھ کوتاہ دیُن، کیٛاہ دوٚپنَکھ اَکوُہ شیٚتھ رِیالہٕ، کیٛاہ تِم گٔے دُوَنٛزاہ ساس رۄپیہِ سٲنۍ، کٔژ دُوَنٛزاہ ساس رۄپیہِ، بہرحال اَمہِ پَتہٕ کوٚر یِمو کھیٖنچا تانی پانہٕ ؤنۍ، بہٕ سَجووُس نہٕ تُکُن زیادٕ خبر، پنٛژاہ رِیال کَرِ نَسا کَم، ہَتھ کوٚر نَسا، مگر میون ذہن گوٚو بیٚیِس اَندَس کُن، مےٚ دوٚپ پَروَردِگارا جایہِ نٮ۪ماز چھِ ییٖژاہ قۭمتی، کیٛاہ چھِ لۄکٕٹ حظ یَتھ منٛز اَکٕے نَفر ہیٚکہِ اِنسان پٔرِتھ، بوٚڑ قٲلیٖن اوس نہٕ کینٛہہ، بَس جایہِ نٮ۪ماز ییٖژ قۭمتی جایہِ نٮ۪ماز، اَما سجدٕ کِتھ گژھن آسٕنۍ، کیٛاہ مےٚ آو ذہنَس منٛز یِم سجدٕ کِتھ گژھن آسٕنۍ، پَگاہ پِرٛژھ نہ اللہ تعالیٰ، دَپ مسجِد منٛز ٲسۍ ٹاٹھ ییٖتیٛاہ قۭمتی قٲلیٖن ٲسۍ، میٛانیو بنٛدو مےٚ ہٲیِو تُہٕنٛدۍ سجدٕ کِتھ ٲسۍ، تُہٕنٛدۍ سجدٕ، أتی پیوٚو مےٚ یاد سُہ منظر، فجر نٮ۪ماز پَرنٲو حضرت رسول اللہ صلی اللہ علیہ وسلم، اور مسجِد شریٖفَس منٛز اوس نہٕ، نہ اوس تَتہِ وَگوٗ ترٲیِتھ، نہ ٲس تَتہِ جایہِ نٮ۪ماز کِہیٖنۍ نہٕ، سنٛگریز ٲسۍ، یعنی سُہ باجِر چھِنہ باجِر سیٚکھ پَنٕنۍ یِتھَے کٲٹھۍ، سیٖمَٹھ تہِ اوس نہٕ کِہیٖنۍ، تَمہِ زَمانہٕ مہ ٲسۍ سیٖمَٹھ کَران، کَمنٕے صفن اوس پٮ۪ٹھٕ شَتھٕر ترٲیِتھ، کٔژَن تانۍ صفن، پَتہٕ اوس بٕتھِ مسجِد نبی سورُے یَلَے، کالہٕ لوگُن روٗد، روٗد لوگُن کُنہِ کُنہِ جایہِ اوس اَتھ مسجِد پاکَس وَسان، چھُنہ وَسان پَتہٕ کُنہِ جایہِ، نٮ۪ماز نٮ۪ماز ٲسۍ پانَے پَرناوان حضرت رسول اللہ صلی اللہ علیہ وسلم، راوی فرماوان صُبحٕچ نٮ۪ماز پَرنٲو رسول اللہ صلی اللہ علیہ وسلم سُہ، تِمَن اوس پَتہٕ عادتِ شریٖفہ، تِم ٲسۍ پَتہٕ پَنُن رویہِ مُبارک کَران کٕمَن کُن، صاحب صٲبَن کُن، مُقتدِیَن کُن، کوٚرُکھ رویہِ مُبارک یِمَن کُن، راوی فرماوان مےٚ دِژ نظر، چوٗنٛکہِ کالہٕ اوس روٗد پیوٚمُت، یہِ اوس واریاہَن جایَن ٹَپکیومُت، ییٚتٮ۪تھ اِمام سُنٛد جاے اَتھ چھُ وَنان محراب، کیٛاہ چھِ اَتھ وَنان، یہِ گوٚو مِمبَر، خۄطبہِ ہیٚرِ کیٛاہ چھِ وَنان مِمبَر، مگر ییٚتٮ۪ن نٮ۪ماز پَرناوان محراب، اَتھ محرابہٕ سیوٚد تہِ اوس تھوڑا ٹَپکیومُت، یَتھ أسۍ وَنان چھِنہ ووٚج وَسُن یا ووٚتھ وَسُن کینٛہہ، یہِ اوس ووٚتھمُت اَتٮ۪تھ، چوٗنٛکہِ ییٚلہِ اوٚتَن ووٚتھمُت اوس، اَتہِ ٲسۍ یِم سنٛگریزٕ، تَتھ ٲس گَڑٕد پٮ۪ٹھ، کیٛازِ مدیٖنہ طیبَس منٛز چھُ آز تہِ ییٚلہِ تَتہِ واو چھُنہ تُلان زَبردَست واو، مکہ شریٖفَس منٛز تہِ، چوٗنٛکہِ آس پاس چھُ سیٚکھ گُتٕج، اِسلیے چھُ سیٚکھ آسان گۄڈٕ ہرمَس منٛز، ییٚلہِ زیادٕ واو تُلہِ تہٕ پَتہٕ چھِ مطافَس منٛز تہِ اَکھ ٲنٹ أڑ ٲنٹ باسان سیٚکھ گٔے جمع، بہرحال پَتہٕ صفٲیی پَرٕنۍ وٲلی ہُنٛد کَران صفٲیی، فرماوان ییٚلہِ رویہِ مُبارک کوٚرُکھ اَسہِ کُن، مےٚ وٕچھ یَتھ جبیٖن مُبارکَس ٲس رَب لٲرِتھ، کیٛاہ ٲس یہِ کِژھ ٲس، یہِ اوس نہ ٹَپکیومُت اَتٮ۪تھ، گوٚو مسجِد پاک کوتاہ سادٕ اوس، تہِ اِمام سٕنٛز جایہِ تہِ ٲس نہٕ جایہِ نٮ۪ماز کینٛہہ، مگر سجدٕ کِتھۍ ٲسۍ، صاحب صٲبَن ہٕنٛدۍ سجدٕ، کیٛاہ اللہ، حدیٖث پاکَس منٛز چھُ اَکھ زَمانہٕ ہَسا واتہِ مسجِد آسہِ بٔرِتھ، مسجِد آسہِ مگر خُشوٗ خُضوٗ آسہِ نہٕ کِہیٖنۍ، کیٛاہ خُشوٗ خُضوٗ گوٚو سۄ عٲجزی، سۄ اِنتِصٲری، سُہ دھیان کُکُن، اُکنہِ نٮ۪مازِ کُن، بہرحال وٕنکیٚس اگر اَژو مسجِد نبویَس منٛز، اللہ تعالیٰ کٔرِن اَسہِ سارنٕے نصیٖب، تَتہِ وٕچھِو قٲلیٖن کۭتیٛاہ قۭمتی چھِ، کیٛاہ چھِ اللہ سُبحان اللہ، رِیاض الجنت کِتھ کٲٹھۍ چھِ سَجٲیِتھ، یعنی مطلب قۭمتی قٲلیٖن کۭتیٛاہ چھِ،
بہرحال نعمتن چن کمی دون پروردگار نعمت دون پروردگار نعمت وچ وچن انسان کت کٹ گزاری زندگی اگر انسانس تعلق آسن کی اللہ تعالیٰ ست تہذ پہچان آس نہیں دین آس زندگی مز کہین دوستو اللہ تعالیٰ بچین اگر ایمانی اسس نیا امیک معنی گو اہند زندگی گزارن مقصد آ صرف روٹی کپڑا اور مکان یم بنیادی تر چیز یہ بنے اہند زندگی ہند مقصد بہترین سے بہترین مکان اعلیٰ سے اعلیٰ درجے کی گاڑی آج چھ وضاحت کرنی ضرورت کہین حدیث پاکس من ابن آدم بدارے نہیں کہین کیا تر چیز دارے کیا یہ ترے والا دارے نہیں کہین آگ دارے پلو یم سے پن پان چھپایا پن پان امی مانے گو اٹھ دہ جوڑ پانچ شہ جوڑ نہیں کہین آگ یہ دارے بچ نمبر زو دارے سو جائے یت من سے روزک یت من سے تیس جائے ہن کمر جوڑا تار زور ثور پور پانچ پور نہیں یہ سردی گرمی نش بچت رود نش بیار تم بان یت من ووٹ مانڈک کیا ووٹ بنا آٹک تذکرہ امہ موجود کہ تم بت کھان کی تم ٹوٹ کھان عربک لک اس لیے تی فرمو رسول اللہ سمو یہ حدیث قدسی امیک معنی گو امہ علاوہ اگر میں کھین دیتی سے کیا سچے مین مہربانی کیا سو دار بہ یم سات دکن نظر تراو اللہ تعالیٰ کرتا نعمت ساتا کرم ٹوٹ دار یعنی اوٹ یت ووٹ تہ مانڈ تیار تک